السلام علیکم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھُ مےٚ تُہٕنٛدِ باپتھ اکھ لۄکُٹ مِنی ولاگ اوٚنمُت تہٕ تۄہہِ سۭتۍ کرو یہِ شیئر۔ ویڈیو سٹارٹ کرنہٕ برٛونٛہہ کٔرِو تُہۍ میٲنۍ چینل سبسکرایب، بیٚیہِ کٔرِو میٲنۍ ویڈیو لایک، کمنٹ کٔرِو تہٕ بیٚیہِ کٔرِو پننٮ۪ن دوستن سۭتۍ شیئر۔ ییٚتٮ۪ن چھِ اَسہِ پیکڈ کباب کانتی أنۍمٕژ تہٕ فی الحال چھِ أسۍ یۄس زَن یہِ کانتی چھِ، یہِ چھِ أسۍ اَن پیک کَران تہٕ تۄہہِ ہاوہو اَمیُک یُس لُک چھُ، یہِ کوٗتاہ اَصٕل چھُ، تُہۍ ہیٚکِو وٕچھِتھ۔ ٲسَس منٛز چھُ آب یِوان یہِ وٕچھتھٕے تہٕ اَتھ سۭتۍ سۭتۍ چھِ اَسہِ بیٚیہِ کینٛہہ ژۄچہِ اَننامژٕ، یِمَن زَن أسۍ نان تہِ چھِ وَنان۔ تہٕ تُہۍ اگر کانٛہہ بدل کانٛہہ نان ہیٚکِو آرڈر کٔرِتھ، تُہۍ ہیٚکِو سۄ تہِ کٔرِتھ تہٕ کھٮ۪تھ۔ بیٚیہِ چھِ اَسہِ اَمہِ مٔزیٖد اَتھ کباب کانتی سۭتۍ زامُت دۄد اَننومُت تہٕ سُہ ترٛاوو أسۍ اَتھ منٛز تہٕ پَتہٕ کھٮ۪مو۔ واریاہ مَزٕدار چھِ یہِ کباب کانتی۔ تہٕ اِنشاء اللہ کَرو تۄہہِ سۭتۍ یہِ ریسِپی تہِ شیئر تہٕ تۄہہِ ہاوہو یۄس زَن یہِ کباب کانتی چھِ، یہِ کِتھ کٔنۍ چھِ یِوان بَناونہٕ تہٕ اَمہِ خٲطرٕ کیٛاہ کیٛاہ چھُ اَسہِ ضوٚرَتھ پٮ۪وان، کَم کَم اِنگرٛیٖڈیَنٛٹٕس چھِ اَسہِ پٮ۪وان ضوٚرَتھ۔ ییٚتٮ۪ن چھُ اَسہِ زامُت دۄد، یُس زَن اَسہِ پیکٮ۪ٹَن منٛز چھُ دیُتمُت۔ ییٚتٮ۪ن آسہٕ اَسہِ واریاہ کباب کانتی کٔرمٕژ آرڈر تہٕ اَمہِ موٗجوٗب دیُتُکھ اَسہِ پیکٮ۪ٹَن منٛز زامُت دۄد تہٕ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھِ پٮ۪ٹھٕ یہِ دانہِ وَل ترٛٲیِتھ تہٕ باقٕے کینٛہہ مصالہٕ تہِ چھِ اَتھ منٛز ایڈ یِوان کرنہٕ واریاہ کینٛہہ۔ تہٕ بیٚیہِ چھِ یہِ واریاہ خوٗبصوٗرت چھِ یہِ وٕچھنہٕ تَلَے باسان تہٕ کھٮ۪تھ چھُ اَتھ واریاہ زیادٕ ٹیسٹ آسان۔ تہٕ یہِ گوٚو زامُت دۄد یُس زَن أسۍ اَتھ پٮ۪ٹھ کَنۍ چھِ ترٛاوان، تاکہِ یُس زَن اَمیُک مَزٕ چھُ، یُس زَن اَمیُک ٹیسٹ چھُ، سُہ بَنہِ واریاہ بہتریٖن تہٕ واریاہ مَزٕ لَگہِ اَسہِ یہِ کھٮ۪نَس منٛز۔ اگر تُہۍ یَژھان چھِو نہٕ زامُت دۄد یِتھ کٔنۍ ترٛاوُن، تہٕ تُہۍ ہیٚکِو اَمہِ بغٲر تہِ کھٮ۪تھ تہٕ مگر ییٚلہِ یہِ زامُت دۄد اَسہِ اَتھ پٮ۪ٹھ ترٛوو تہٕ اَمہِ پَتہٕ یُس اَتھ مَزٕ اوس، سُہ اوس واریاہ اَصٕل تہٕ واریاہ زیادٕ مَزٕ آو یہِ کھٮ۪نَس منٛز۔ تہٕ مےٚ چھِ اُمید تۄہہِ آسِوٕ میون یہِ لۄکُٹ مۄکُٹ اَکھ مِنی ولاگ پَسنٛد آمُت۔ اگر پَسنٛد آو، تیٚلہِ کٔرِو میٲنۍ چینل سبسکرایب، بیٚیہِ کٔرِو میون ویڈیو لایک، بیٚیہِ کٔرِو پنٛنٮ۪ن دوستَن سۭتۍ شیئر۔ تیٖتِس کالَس بِہِو تُہۍ تہٕ أسۍ رۄبَس حوالہٕ۔ السلام علیکم۔